السلام علیکم۔ وۄستہٕ ہاکھ، یہِ سیُن بناوو أسۍ از واریاہ مزٕدار۔ سۭتۍ ترٛاوہوس ٹھوٗل۔ کٔشیٖرِ منٛز بنن وول یہِ سیُن بناوو أسۍ از واریاہ مزٕدار۔ یہِ وۄستہٕ ہاکھ سیُن چھُ مےٚ پانس واریاہ پسنٛد تہٕ سٲنۍ گرِکۍ تہِ چھِ اتھ پسنٛد کران۔ وۄمید چھِ زِ تۄہہِ تہِ یِیوٕ یہِ أزیُک سیُن پسنٛد۔ پٔکِو کرو شروٗع۔ مےٚ اوس میڈمہِ سوٗزمُت یہِ وۄستہٕ ہاکھ۔ یہِ چھُ الہٕ پلہٕ 1 کِلوٗ۔ بہٕ چھُس میڈمہِ شُکریہ کران کہِ تٔمۍ سوٗز اَسہِ یہِ وۄستہٕ ہاکھ۔ وۄستہٕ ہاکَس چھِ واریاہ ناو۔ تُہۍ کُس ناو چھِوس وَنان، سُہ ہیٚکِو تُہۍ کمنٹ سیکشنَس منٛز لیکھِتھ۔ مےٚ زول گیس، گیسَس پٮ۪ٹھ تھوٚو مےٚ یہِ پریشر کُکرُک بانہٕ۔ اَتھ منٛز ترٛٲے مےٚ ترٛےٚ تِلہٕ کرٛیٖنٛٹۍ۔ یہِ چھُس بہٕ ییٚتٮ۪ن پھل تیٖل استعمال کران۔ تیٖل گرم گٔژھتٕے ترٛاوٕ بہٕ اَتھ منٛز یہِ اَکھ گنٛڈٕ نیُک نیُک کٔرِتھ۔ یہِ گنٛڈٕ تَلہون أسۍ ییٚتھۍ تِلَس منٛزٕے۔ أسۍ تَلہون یہِ تیُت کال، یوٗت کال یہِ تھوڑا سا زرٕد ہیوٗ گژھِ، مطلب لایٹ برٛاوُن ہیوٗ گژھِ۔ ییٚتٮ۪ن ترٛاوٕ بہٕ یَتھ 2 چمچہٕ رُہُن، یہِ اوس مےٚ نیامہِ منٛز دوٚگمُت رُہُن، یِم ترٛٲے مےٚ یَتھ 2 چمچہٕ۔ تہٕ یہِ رُہُن تہِ کَرو أسۍ ییٚتھۍ گنٛڈَس سۭتی تیار، کینٛہہ سیکنڈ لَگَن اَتھ۔ اَمہِ پَتہٕ ترٛاوو أسۍ یہِ وۄستہٕ ہاکھ یَتھ۔ یہِ وۄستہٕ ہاکھ ترٛاوو سورُے یَتھ، مگر وۄستہٕ ہاکھ اوس مےٚ گۄڈٕنٮ۪تھ اَصٕل پٲٹھۍ چھٔلِتھ چھُکِتھ تھوٚومُت۔ اَمہِ پَتہٕ ترٛاوو أسۍ یَتھ نوٗنہٕ چمچہٕ اَکھ تہٕ رلاوہون أسۍ یہِ ییٚتھۍ وۄستہٕ ہاکَس سۭتی۔ وۄستہٕ ہاکَس چھِ أسۍ زیادٕ تر ژیٚٹِنۍ بناوان، یا ترٛاوہوس ٹھوٗل سۭتۍ، یا ترٛاوہوس ژامَن سۭتۍ۔ یَتھ سۭتۍ چھِ مُجہِ تہِ گژھان اَصٕل، یَتھ سۭتۍ اگرے ٲلوٕ ترٛاوو زیادٕ مزٕدار چھُ یہِ گژھان۔ تُہۍ چھِو وٕچھان اورٕ درٛاو اَتھ وۄنۍ یہِ آب۔ یہِ آب چھُ اَسہِ پوٗرٕ پٲٹھۍ یَتھ سورُے شرٛوپراوُن۔ تَلہٕ تھاوو أسۍ گیس لوٚتُے تہٕ أسۍ پرٛارو یوٚت کال یہِ شرٛوپہِ۔ ییٖتِس کالَس یہِ آب شرٛوپہِ، تیٖتِس کالَس کَرو أسۍ ٹھوٗل تیار۔ مےٚ نِیہِ یِم ژور ٹھوٗل تہٕ اَکہِ اَکہِ پھٕٹرٲیِتھ پھِرٕ بہٕ یَتھ ٹوٗرِ پیالَس منٛز یِم۔ أسۍ ترٛاوو یَتھ نوٗنہٕ چمچہٕ اوٚڑ تہِ، بیٚیہِ ترٛاوہوس مرژٕوانٛگَن پاوڈر چمچہٕ اَکھ تہٕ اَمہِ پَتہٕ لاگو أسۍ یہِ صحیح پٲٹھۍ رَلاوُن۔ یَتھ چھُ اَسہِ چھۄکھ دیُن ییٚمے چمچہٕ سۭتۍ۔ یَتھ ٹھوٗلَس بَناوو أسۍ بٔڑ ہِش ٹھوٗلہٕ مُنٛڈ۔ اَمہِ باپَتھ نی مےٚ یہِ ژۄچہِ تٲو، اَتھ پٮ۪ٹھ پھِر مےٚ یہِ تِلہٕ کرٛوٚنٛڈ اَکھ۔ ییٚتٮ۪ن تہِ کوٚر مےٚ پھل تیٖلٕے استعمال۔ یَپٲرۍ چھُ سون وۄستہٕ ہاکھ تہِ تیار گژھان تہٕ یَتھ تایہِ پٮ۪ٹھ پھِرو أسۍ یہِ ٹھوٗل تہٕ پھٔہلاوو أسۍ یہِ سٲرسٕے گۄڈٕنٮ۪تھ۔ گیس تھاوو أسۍ لوٚتُے تہٕ کَرہون أسۍ یہِ لٔژھِ پٮ۪ٹھ تیار۔ اَتھ لَگَن کینٛہہ مِنَٹ تیار گژھنَس۔ اَمہِ پَتہٕ 2-3 مِنَٹ گٔژھِتھ پھِرو أسۍ یہِ بیٚیہِ سایڈٕ تہٕ کَرہون بیٚیہِ سایڈٕ تہِ تیار۔ تہٕ یَپٲرۍ ہاوو بہٕ تۄہہِ وۄستہٕ ہاکھ، یَتھ شرٛپیو یہِ آب۔ یہِ وۄستہٕ ہاکھ چھُ گژھان وۄزُل وۄزُل تیار۔ میٲنۍ نانۍ جنت گارِنۍ ٲس یہِ وۄستہٕ ہاکھ واریاہ مزٕدار بناوان۔ اَتھ کیٛازِ چھِ وَنان وۄستہٕ ہاکھ، سُہ ہیٚکِو تُہۍ کمنٹ سیکشنَس منٛز لیکھِتھ۔ تُہۍ چھِو وٕچھان، یَتھ شرٛپیو یہِ آب، وۄنۍ ترٛاوو أسۍ یَتھ یہِ پاوڈر مسالہٕ۔ بہٕ ترٛاوٕ یَتھ یہِ دانہِ وَل پاوڈر 1 چمچہٕ، بٲدیان پاوڈر 1 چمچہٕ، شونٛٹھ پاوڈر اوٚڑ چمچہٕ، لیٚدرِ چمچہٕ اوٚڑ، بیٚیہِ مرژٕوانٛگن پاوڈر چمچہٕ اَکھ زٕ۔ یہِ سورُے مسالہٕ ترٛٲیِتھ رلاوو أسۍ یہِ ییٚتھۍ وۄستہٕ ہاکَس سۭتۍ۔ یَتھ دِمو أسۍ ییٚتھۍ سۭتی تٔلِنۍ، یُتھ یہِ مسالہٕ تیار گژھِ۔ کینٛژَن سیکنڈنٕے کرو أسۍ یہِ لٔژھِ پٮ۪ٹھ تیار۔ تہٕ وۄنۍ چھُ سون ٹھوٗل تہِ تیار، بہٕ دِمہٕ یَتھ بیٚیہِ سایڈٕ تہِ پھیُر۔ یَتھ ٹھوٗلَس لاگو أسۍ وۄنۍ نیُک نیُک کَرُن، تہٕ نیُک نیُک کٔرِتھٕے پھِرو أسۍ یہِ ییٚتھۍ وۄستہٕ ہاکَس سۭتی۔ تہٕ لاگو أسۍ وۄنۍ یہِ پانہٕ ؤنۍ رَلاوُن۔ یہِ وۄستہٕ ہاکھ تہٕ ٹھوٗل گژھِ پانہٕ ؤنۍ رَلُن۔ تہٕ وۄنۍ ترٛاوو أسۍ یَتھ آب۔ آب ترٛاوو أسۍ یَتھ 1 لیٖٹر، زیادٕ آب ترٛاوہوس نہٕ کینٛہہ۔ تہٕ اَمہِ پَتہٕ اَصٕل پٲٹھۍ رَلٲیِتھ دِمو أسۍ وۄنۍ سٹیٖم۔ أڑۍ چھِ سٹیٖم دِوان، أڑۍ چھِ یِتھَے کٔنۍ یہِ تیار کَران، مگر بہٕ دِمہٕ سٹیٖم، اَمہِ سۭتۍ گژھِ یہِ جلدی جلدی تیار۔ پٮ۪ٹھٕ کوٚر مےٚ ٹھنٛڈٕ بنٛد تہٕ پرٛارو أسۍ یوٚت کال یَتھ ترٛےٚ ٹُو ژور سیٖٹی نیران۔ زیادٕ سیٖٹی دِمہوس نہٕ کینٛہہ، ترٛےٚ ٹُو ژور سیٖٹی۔ یِم زٕ ترٛےٚ سیٖٹی لٔگِتھ کھولو أسۍ پٮ۪ٹھٕ یَتھ یہِ ٹھنٛڈٕ تہٕ سون وۄستہٕ ہاکھ تہٕ ٹھوٗل چھِ تیار۔ تُہۍ چھِو وٕچھان کیُتھ مَزٕدار تہٕ وۄزُل وۄزُل بَنیو یہِ۔ تہٕ أسۍ ہٮ۪کو یہِ کھٮ۪تھ بَتَس سۭتۍ، یا اگر أسۍ ژوٚٹ چھِ کھٮ۪وان، ژۄچہِ سۭتۍ تہِ ہٮ۪کو أسۍ یہِ کھٮ۪تھ۔ تہٕ مےٚ نیوٗ یہِ ڈۄنٛگہٕ، أتھۍ منٛزٕے پھِرو أسۍ یہِ تہٕ کھیٛاناوہوکھ گَرِکۍ بٲژ تہِ، بیٚیہِ کھٮ۪مو پانَس تہِ۔ تہٕ وۄمید چھِ زِ تۄہہِ تہِ آسِوٕ یہِ أزیُک وۄستہٕ ہاکھ سیُن پَسنٛد آمُت۔ تُہۍ تہِ بَنٲیزیو، کمنٹ سیکشنَس منٛز ٲسۍزیو ضروٗر لیکھان کہِ کَتہِ پٮ۪ٹھ چھِو وٕچھان تُہۍ یِم سٲنۍ ویٖڈیوز تہٕ کِژھ چھِ باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ انشاءاللہ سَمکھو أسۍ بیٚیہِ جلدی بیٚیہِ کینٛژھن مَزٕدار ریسِپیَن سۭتۍ۔ تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔